یہِ چھُ وٲحِد فارم کشمیٖرَس منٛز یُس ژھاوٕلۍ فارم چھُ. یہِ چھُ بانڈی پورہ ڈِسٹِرٛک بانڈی پوراہَس اَنٛدَر یِوان. اَتھ أسۍ وَنان چھِ أرِندَرت پورہ. ییٚتہِ چھِ اَسہِ لایِو سٕٹاک سٕٹرٛنٛگتھ وٕنۍکٮ۪نَس ژھاوجہِ لگ بگ 100. اَتھ منٛز چھِ اَسہِ ژھاوجہِ 15, بیٚیہِ چھِ اَسہِ ژھاوٕلۍ 10, بیٚیہِ چھِ اَسہِ ویٖنٲرٕس. ویٖنٲرٕس چھِ اَسہِ تِمَن ژھاولٮ۪ن وَنان, تِمَن بَچَن وَنان یِمَن 3 to 4 رٮ۪تھ اَبو یِم آسَن, تِم چھِ اَسہِ ییٚتہِ اَسہِ وٕنۍکٮ۪نَس ویٖنٲرٕس. بیٚیہِ چھِ اَسہِ 4-5 کِڈ. اَسہِ چھُ کِڈِنٛگ سیٖزَن, یُس پرٛسنُک سیٖزَن چھُ سُہ چھُ فَرؤری آسان. وٕنۍکٮ۪نَس چھُ اَسہِ لایِو سٕٹاک شٮ۪ڈ کَران کُنَن منٛز. یہِ چھُ اَسہِ ییٚتہِ بیس کیمپ کُنَن. سٹال فیٖڈِنٛگ چھِ اَسہِ آسان. وٕنۍکٮ۪نَس چھُ وَندٕ سیٖزَن چَلان. اَسہِ چھُ وَندَس منٛز یِم سٲنۍ جانوَر چھِ أسۍ چھِ یِم ژانان شَڈَن منٛز. یُس کٔشیٖرِ یہِ پرٛوگرام چھُ, یُس یہِ سایکٕل چھُ فالو گژھان کٔشیٖرِ منٛز, أسۍ چھِ 15 نومبر to 15 اپریلَس تام یِم جانوَر تھاوان شَڈَن منٛز. یِم چھِ بنٛد تھاوان. أسۍ چھِ یِم کینٛژھس کالَس ترٛاوان نٮ۪بَر کُن. یہِ چھُ ڈِپٮ۪نٛڈ کَران کہِ موسم کیُتھ روزِ. اگر موسم آسہِ ٹھیٖک, أسۍ چھِ گٲنٛٹَس دۄن گٲنٛٹَن, یا زٔمیٖندار چھِ تِم تہِ چھِ 2-3 گٲنٛٹَن جانوَر ترٛاوان پَنٕنۍ یَلہٕ اگر موسم آسہِ ٹھیٖک. تِتھَے کٔنی چھُ اَسہِ یہِ پرٛوگرام 15 نومبر to 15 اپریلَس تام بنٛد تھاوان. پَتہٕ چھِ أسۍ 15 اپریل پٮ۪ٹھ کھَسان أسۍ یُس اَسہِ مین فارم کیمپ چھُ, یُس اَسہِ أرِندَر پورہ چھُ لوکیٹِڈ, أسۍ چھِ تٔتی پَنٕنۍ اینِمٕلز شِفٹ کَران. ناظریٖن, وٕنۍکٮ۪نَس چھُ مِثال وَندٕ چھُ وٕنۍکٮ۪نَس. بہٕ وَنو تۄہہِ مُختصر طور پٮ۪ٹھ وَندَس منٛز کیٛاہ کیٛاہ احتِیاط چھِ پٮ۪وان اَسہِ کَرٕنۍ. گۄڈنیُکُے چھُ اَسہِ پَنُن اَکھ بریٖڈِنٛگ سیٖزَن آسان. یُس ژھاولٮ۪ن بریٖڈِنٛگ سیٖزَن چھُ آسان, یہِ چھُ گژھان سپٹمبر اکٹوٗبر شروٗع. أسۍ چھِ تَمہِ ساتہٕ ژھاوُل ترٛاوان یِمَن ژھاوجَن یُس بریٖڈِنٛگ چھُ کَران, بریٖڈِنٛگ ژھاوُل یَتھ وَنان چھِ أسۍ. پَتہٕ چھِ اَسہِ کِڈِنٛگ گژھان. یُس پرٛسنُک ٹایم چھُ آسان سُہ چھُ گژھان فَرؤری. تہٕ وَندَس ییٚلہِ اَسہِ یِم شَڈَن منٛز چھِ بنٛد کَران, أسۍ چھِ یِم کَران, گۄڈٕ چھِ یِم آسان گاسَس پٮ۪ٹھ, پَتہٕ چھِ أسۍ یِمَن کَران کَنسَنٹرٛیٹ فیٖڈ یَتھ أسۍ وَنان چھِ. کَنسَنٹرٛیٹ فیٖڈ مطلب کیٛاہ گوٚو؟ أسۍ چھِ اَتھ منٛز کَران ایگرو فیٖڈ یا کانٛہہ تہِ فیٖڈ اگر آسہِ, کَمپاوُنٛڈ فیٖڈ یَتھ أسۍ وَنان چھِ, یُس اَسہِ یُس عام طور پٮ۪ٹھ چھِ أسۍ وَنان تَتھ ایگرو فیٖڈ. تہٕ سُہ چھُ آسان پیلٹ فیٖڈ. سُہ چھُ اَسہِ کَران استعمال, یا چھُ اَسہِ کوٚش کَران استعمال, یا مَکٲے کَران استعمال. اَسہِ چھُ پَنُن آسان اَکھ فیٖڈِنٛگ سِکیل. یعنی فیٖڈِنٛگ سِکیل مطلب گوٚو کہِ کوٗتاہ چھِ أسۍ یِمَن فیٖڈ دِوان. یہِ چھُ دۄہَس آسان 1.5 کِلو مٲنِو تُہۍ, 500 گرٛام حِساب دِوان اَڈَلٹَن. یِم بَڑٕ بٔڑۍ ژھاوٕلۍ چھِ یا ژھاوجہِ چھِ, أسۍ چھِ دِوان 500 گرٛام. وۄنۍ اگر کانٛہہ وٲلوِنۍ ژھاوٕج آسہِ, تِم چھِ أسۍ ہُرراوان. یہِ چھِ آسان 600 گرٛام تہِ ہٮ۪کوس دِتھ, تہٕ یا 700 گرٛام تہِ ہٮ۪کوس دِتھ. تِتھَے کٔنی چھِ ژھاوٕلۍ, تِمَن چھِ اَسہِ گژھان 600 گرٛام حِساب دِوان یِمَن یہِ پیلٹ فیٖڈ. وۄنۍ ییٚلہِ یِم لۄکٕٹۍ یِم چھِ, یِم ویٖنٲرٕس چھِ, یِم ویٖنٲرٕس چھِ یا یِم کِڈٕز چھِ, کِڈَن چھِ أسۍ دِوان عموٗمَن طور یَتھ أسۍ وَنان چھِ کرٛشڈ میز. کرٛشڈ میز کیٛاہ گوٚو؟ یہِ گوٚو اَرداب. اَردابَس چھِ أسۍ مِکٕس کَران کوٚش. ژھاولٮ۪ن منٛز چھُ بیٚیہِ چھُ, وۄنۍ چھُو تۄہہِ پَے, اَسہِ چھِ ییٚتہِ واریاہ قٕسمٕکۍ بریٖڈ. اَسہِ چھِ ییٚتہِ مین بریٖڈ یُس لوکَل بریٖڈ چھِ, یَتھ چھِ أسۍ وَنان کَگانی. ییٚمہِ علاوٕ چھِ اَسہِ کینٛہہ بریٖڈ اَننایمَژٕ لگ بگ 2 ؤری برونٛہہ نیٚبرٕ پٮ۪ٹھ, یِمَن أسۍ وَنان چھِ ایلپاین بیٖٹٕل کرٛاس. یۄس یہِ بریٖڈ چھِ ایلپاین بیٖٹٕل کرٛاس, یہِ چھُ ایٚکچُؤلی بریٖڈ, یہِ چھُ فارِن بریٖڈ. یِم چھِ لگ بگ اَسہِ 15 ژھاوجہِ ییٚتہِ. یہِ چھُ مینلی مشہوٗر دۄدٕ خٲطرٕ. یِمَن أسۍ وَنان چھِ دۄدٕ ژھاوجہِ. مگر اَتھ چھِ تھوڑا بہت احتِیاط تہِ پٮ۪وان کَرُن. یُس یہِ چھِ, یِم چھُنہٕ عادت تۭرِ کینٛہہ. ایلپاین بیٖٹٕل یُس بریٖڈ چھِ, یِم چھِنہٕ تۭرِ خٲطرٕ عادت کینٛہہ. ایلپاین بیٖٹٕل, یِمَن چھُنہٕ تیوٗتاہ ییر چھُ مَس, یِتھ کٔنۍ چھِ وَنان أسۍ کٲشِر پٲٹھۍ, ییر چھُنہٕ یِمَن آسان کینٛہہ. یِمَن مَس چھُنہٕ آسان یِمَن تیوٗتاہ کینٛہہ. یِمَن چھُنہٕ باڈِیَس پٮ۪ٹھ سُہ کَورِنٛگ آسان تیٖژاہ کینٛہہ یُس یِمَن تۭرِ نِش بَچایہِ. اَوَے چھُ پٮ۪وان یِمَن ژھاوجَن تھوڑا اَسہِ ایٚکٕسٹرٛا احتِیاط کَرُن. مِثال بہٕ وَنہٕ, شَڈَس منٛز گژھِ ٹٮ۪مپریچَر آسُن کَم سے کَم 10 ڈِگری. اگر 17 تہِ آسہِ, 18 تہِ آسہِ, سُہ تہِ چَلہِ. شَڈَن منٛز چھِ اَسہِ ضٔروٗری پٮ۪وان گرمی تھاوٕنۍ یِمَن خٲطرٕ. اگر نیٚبرٕ موسم آسہِ نہٕ ٹھیٖک, روٗد آسہِ, شیٖن آسہِ, تَمہِ ساتہٕ أسۍ ہٮ۪کو تیٖر کٔڑِتھ, مگر ژھاوٕلۍ ہٮ۪کو نہٕ تَتھ منٛز کٔڑِتھ کینٛہہ. ژھاوُل چھُنہٕ زیادٕ تۭرِ خٲطرٕ دَران کینٛہہ. أسۍ چھِ وَنان گوٹ اِز پُوَر مینٕز کَو.
ییٚمیُک مطلب گوٚو کہِ ژھاوُل چھُ ژھاوٕج چھِ یہِ چھِ رَچھِنۍ واریاہ سَہَل. یہِ ہٮ۪کو أسہِ رٔچھِتھ یُس یِمَن فیٖڈِنٛگ ہیبِٹ چھِ, یِم ہٮ۪کَن پٔلِتھ یُس کِچَن ویسٹ چھُ اَسہِ گَرَن منٛز چھُ, یُس ژھۄٹھ چھُ آسان یا زَنٛڈ چھِ آسان یا ییٚتہِ واریاہَن جایَن پٮ۪ٹھ چھِ لوکَل گرٛاوُنٛڈ, یہِ چھِ ہیٚکہِ تَتھ پٮ۪ٹھ پٔلِتھ. سون مقصد چھُ یَتھ فارمُک یِہوٚے بیسِک مقصد, تہِ أسۍ ہٮ۪کو یہِ اِمپرٛوٗوڈ برٛیٖڈ, یہِ اِمپرٛوٗوڈ نَسٕل زٔمیٖندارَن پٮ۪ٹھ واتنٲیِتھ.